بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویلکم چھو تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈَس تام برابر۔ آز بناوو أسۍ ماز تُجہِ، یِمن ہٕنٛز ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ چھُ مےٚ ییٚتٮ۪ن ماز نیُمُت، یہِ چھَلان بہٕ گۄڈٕنٮ۪تھ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، ماز مۄکلو مےٚ چھٔلِتھ۔ اَتھ چھِ مےٚ گۄڈٕنٮ۪تھٕے لۄکٕٹۍ لۄکٕٹۍ پیٖسِز تھٲمٕتۍ بَنٲیِتھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز نُن چمچہٕ زٕ، لیٚدرِ چمچہٕ اَکھ، مرژٕوانٛگن چمچہٕ ڈۄڈ، میٖٹ مسالہ چمچہٕ اَکھ، بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز لیوٚمب اَکھ۔ بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن زامُت دۄد۔ یِم سٲری اِنگرٛیٖڈیَنٛٹٕس کَرہوکھ وۄنۍ أسۍ اَصٕل پٲٹھۍ مِکٕس۔ لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ یَتھ منٛز تِلہٕ چمچہٕ اَکھ تہٕ یہِ تہِ رَلاوو اَصٕل پٲٹھۍ۔ سٲری مسالہٕ رَلے اَصٕل پٲٹھۍ۔ وۄنۍ دِمو أسۍ لگ بگ أڑِس گھنٹَس اَتھ ریسٹ۔ ماز تُجن خٲطرٕ کرو وۄنۍ أسۍ یپٲرۍ ژیٖٹِنۍ تیار، یتھ خٲطرٕ أسۍ گنٛڈٕ نیوٗ تہٕ وۄنۍ کرو أسۍ اتھ نیُک نیُک۔ اتھ مۄکلو أسۍ نیُک نیُک کٔرِتھ، امہِ پتہٕ چھلہون وۄنۍ أسۍ یہِ اصل پٲٹھۍ۔ گنٛڈٕ مۄکلو أسۍ چھٔلِتھ، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نُن چمچہٕ زٕ، مرژٕوانٛگن چمچہٕ اَکھ، لیوٚمب اَکھ ترٛاوو أسۍ چِڑِتھ اَتھ منٛز۔ بیٚیہِ ترٛاوو أسۍ زامُت دۄد زٕ چمچہٕ۔ یہِ رَلاوو وۄنۍ أسۍ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ گنٛڈٕ ژیٖٹِنۍ چھِ بالکل تیار۔ اَکہِ گٲنٛٹہِ بعد تُہۍ ہیٚکِو وٕچھِتھ، ماز چھُ اَصٕل پٲٹھۍ میرِنیٹ گوٚمُت۔ وۄنۍ نی اَسہِ ییٚتٮ۪ن یِم ماز تُجہِ تہٕ یِمنٕے منٛز بَرو أسۍ یہِ وۄنۍ ماز۔ تُہۍ ہیٚکِو وٕچھِتھ، اَکھ ماز تُج مۄکلٲو أسۍ بَنٲیِتھ۔ یِتھَے پٲٹھۍ بَناوو وۄنۍ أسۍ باقٕے ماز تُج تہِ۔ ماز تُج مۄکلٲے اَسہِ بَنٲیِتھ۔ اَمہِ پَتہٕ چھِ وۄنۍ یِم بٕزنہِ اَصٕل پٲٹھۍ۔ 5 مِنٹہِ بعد مَتھو أسۍ آیِل برٛش سۭتۍ یِمَن پٮ۪ٹھٕ تیٖل۔ اَکہِ سایڈٕ چھِ ماز تُجہِ آمژٕ تہٕ وۄنۍ بُزہوکھ أسۍ یِم بیٚیہِ سایڈٕ تہِ یِتھَے پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، سانہِ ماز تُج چھِ بالکل تیار۔ وۄنۍ کَڑہوکھ أسۍ یِم أکِس پلیٹَس منٛز نٮ۪بر۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ أزِچ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔